نہایت ہی قابل قدر رونق سٹیج علماء کرام، چیئرمین ادارہ اوقاف محترم معراج صاحب، ائمہ حضرات و خطباء حضرات، جملہ حاضرین مشائخ، السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ نحمده ونصلي ونسلم على رسوله الكريم۔ أما بعد، فأعوذ بالله من الشيطان الرجيم۔ بسم الله الرحمن الرحيم۔ لقد كان لكم في رسول الله أسوة حسنة۔ وقال الله في شأن حبيبه الكريم: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما۔ عقیدت و احترام سان پرن درود شریف سٲری۔ اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد۔ صلاة وسلاما عليك يا سيدي يا حبيبي يا رسول الله وعلى آلك وأصحابك يا شفيعنا يوم الجزاء۔ مولاي صل وسلم دائما أبدا على حبيبك خير الخلق كلهم، محمد سيد الكونين والثقلين والفريقين من عرب ومن عجم، هو الحبيب الذي ترجى شفاعته لكل هول من الأهوال مقتحم. يا أكرم الخلق ما لي من ألوذ به سواك عند حلول الحادث اللمم. يا رب بالمصطفى، يا رب بالمصطفى بلغ مقاصدنا واغفر لنا ما مضى يا واسع الكرم. ثم الرضا عن أبي بكر وعن عمر وعن علي وعن عثمان ذي الكرم. اہل سنت کا ہے بیڑا پار اصحاب رسول، اہل سنت کا ہے بیڑا پار اصحاب رسول۔ نجم ہے اور ناو عترت رسول اللہ کی۔ غوث اعظم امام التقیٰ والنقیٰ، غوث اعظم امام التقیٰ والنقیٰ، جلوۂ شان قدرت پہ لاکھوں سلام، جلوۂ شان قدرت پہ لاکھوں سلام۔ دین و ایماں ملا شاہ ہمدان سے، ایسے پیر طریقت پہ لاکھوں سلام۔ شیخ ہمدانی نورانی حمزہ ریشی، شیخ ہمدانی نورانی حمزہ ریشی، پاک بازان امت پہ لاکھوں سلام۔ ڈال دی قلب میں عظمت مصطفیٰ، سیدی اعلیٰ حضرت پہ لاکھوں سلام۔ ماشاءاللہ۔ ڈال دی قلب میں عظمت مصطفیٰ، سیدی اعلیٰ حضرت پہ لاکھوں سلام۔ بے عذاب و عتاب و حساب و کتاب، بے عذاب و عتاب و حساب و کتاب، تا ابد اہل سنت پہ لاکھوں سلام۔ نہایت قابل قدر حاضرین مجلس، شرکائے مجلس، اللہ تبارک و تعالیٰ سُنٛد چھُ بے حد حمد و ثنا۔ أسۍ سپدے یتھ عظیم الشان تاریخی مقامس پٮ۪ٹھ، درگاہ شریف، زیارت شریف، غوثیہ سرائے بالا، اور پننیو احبابو، محبو، بزرگو کوٚر کافی اصرار ییٚمہِ پروگرام خٲطرٕ، بالخصوص قبلہ جناب معراج صٲب، یِم چیئرمین چھِ اَسہِ ادارہ اوقاف غوثیٕکۍ۔ بہرحال، مےٚ اوس 12، 12:30 ٹائم دیُتمُت، مگر تۄہہِ چھو پتہ أزِکۍ حالات سپدے تَمہِ معیارٕکۍ کہِ مُمکِن گٔیاو نہٕ یوٚت واتُن کینٛہہ۔ رُکاوٹہٕ آسہٕ واریاہَن جایَن تہٕ بالآخر غوث پاکَن ہٕنٛدِ وسیلہٕ سپدے أسۍ کامیاب تہٕ أسۍ سپدے حٲضِر، الحمدللہ۔ تہٕ مےٚ کریٛاے گُزٲرِش کہِ بہٕ دِمہٕ مختصر دورانِ طعامٕے کینٛہہ مِنٹ بہٕ سپدٕ رُخصت، کیٛازِ مےٚ چھِ 2 بجہِ کانفرنس شُپین ڈسٹرکس اندر، یِمن منٛز شرکت کرٕنۍ مےٚ انتہٲیی ضروٗری چھِ۔ تہٕ مگر چوٗنٛکہِ أسۍ چھِ اولیاء کرامن ہٕنٛز آواز ہٮ۪تھ، تہٕ اولیاءن ہُنٛد سردار چھُ غوث پاک، مےٚ کرے گُزٲرِش مہراج صٲبس، بہٕ کھٮ۪مہٕ نہٕ کِہیٖنۍ وٕنکٮ۪س، مےٚ چھُنہٕ وٕنکٮ۪س رغبت۔ تہٕ مگر یِمو دوٚپ دستگیٖر صٲبُن توٚبرُک کھٮ۪ن۔ اللہ گواہ۔ تہٕ مےٚ ہیوٚک نہٕ نکار کٔرِتھٕے، تہٕ مےٚ کٔر تَمہِ منٛز تہِ شرکت، الحمدللہ رب العالمین۔ اللہ تعالیٰ بنٲیِن اَتھ توٚبرُکس سانٮ۪ن مرضن شفہُک ذٔریعہٕ۔ اور یِمو یہِ محبتُک تۄہہِ سۭتۍ اظہار کوٚر، اَتھ سٲرسٕے منتظمیٖنن، یِمن ادارۂ اوقاف کٮ۪ن معاونیٖنن، منتظمیٖنن کٔرِن اللہ تعالیٰ اجر عظیٖم عطا۔ تہٕ بہٕ کرٕ بیٚیہِ گُزٲرِش، کانٛہہ زیادٕ طویٖل خطاب کرنُک چھُنہٕ مےٚ وقت مُنٲسِب کینٛہہ۔ انشاءاللہ اللہ تعالیٰ دِیِن وِزِ وِزِ توفیٖق۔ أسۍ چھِ یِوان تہِ، آیہِ تہِ واریاہ لَٹہِ یور، تہٕ اَسہِ کوٚر نہٕ اِنکار زانٛہہ، مگر حد کھۄتہٕ زیادٕ مصروٗف آسنٕکۍ سببہٕ چھُس نہٕ بہٕ ہر وِزِ یِہٕنٛز دعوت قبوٗل ہٮ۪کان کٔرِتھ، تَمہِ خٲطرٕ معذرت خواہ۔ بہرحال، یُس مےٚ عنوان دِنہٕ چھُ آمُت، بہٕ کرٕ کوٗشِش تَمے حوالہٕ کہِ معاشرٕ کِتھ پٲٹھۍ ہیٚکہِ پاکیٖزٕ معاشرٕ بٔنِتھ سانہِ خٲطرٕ، حضوٗرن ہٕنٛز سیٖرت کیٛاہ چھِ اَسہِ اَمہِ خٲطرٕ ہیٚچھناوان۔ مےٚ کٔر قرآنِ مجیدٕچ اکھ آیت اکھ تلاوت، چوٗنٛکہِ معاشرٕ چھُ وَنان اِنسٲنی اجتمٲعی زندگی چھُ ناو معاشرٕ۔ اِنسٲنی اجتمٲعی زندگی کیٛاہ چھُ ناو؟ معاشرٕ۔ ؤنِو سٲری، بیٚیہِ کیٛاہ؟ معاشرٕ۔ مگر معاشرٕ چھِ دۄیہِ قٕسمٕکۍ۔ اکھ گوٚو تباہ کُن معاشرٕ، برباد، تہٕ بیٛاکھ گوٚو پاکیٖزٕ معاشرٕ۔ اور سانہِ خٲطرٕ، سون معاشرٕ بہتر بناونہٕ خٲطرٕ سوٗز اللہ تعالیٰ ہن اَسہِ رہبرِ کامل جناب رسول اکرم۔ معاشرٕچ شروٗعات چھِ فردٕ پٮ۪ٹھ گژھان، اَکہِ فردٕ پٮ۪ٹھ چھُ اَمیُک آغاز گژھان۔ اَمہِ پتہٕ چھُ أمِس فردس اَکہِ نکاحٕچ ضروٗرت پٮ۪وان۔ اَمہِ پتہٕ چھُ دۄن شخصن ہُنٛد یہِ معاشرٕ بنان، اور اَمہِ پتہٕ چھِ یِمن ہٕنٛدۍ اولاد بنان۔ اَمہِ پتہٕ چھِ بیٚیہِ ہن تعداد بڑان، پتہٕ چھِ اولادن ہٕنٛدۍ اولاد بڑان، اور یہِ سلسلہٕ چھُ واریاہ گرٕ پٮ۪ٹھ نٮ۪بر نیٖرِتھ محلہٕ، گام، شہر، مُلک، عالمی سطحُک اکھ معاشرٕ اکھ بنان۔ مگر اَسہِ پٮ۪ٹھ چھِ ذِمہٕ دٲری اکھ عٲیِد سپدان یہِ فردٕ پٮ۪ٹھ اجتماعیتس تام، انفرٲدی زندگی پٮ۪ٹھٕ اجتماعی زندگی تام۔ ؤنِو سٲری، انفرٲدی زندگی پٮ۪ٹھٕ اجتماعی زندگی، یَتھ أسۍ معاشرٕ پتہٕ وَنو، یہِ کَمہِ سۭتۍ بَنہِ بہتر؟ اور یہِ کَمہِ سۭتۍ بَنہِ پُر اطمینان؟ یہِ کَمہِ سۭتۍ بَنہِ خیر رُت؟ یہِ کَمہِ سۭتۍ بَنہِ اَصٕل؟ یہِ کَمہِ سۭتۍ بَنہِ با محبت، با مروت؟ یہِ کَمہِ سۭتۍ بَنہِ پُر اطمینان تہٕ پُر سکوٗن؟ اب یہ چیز بہت اہم ہے جس پہ ہمیں غور کرنا ہے۔ اللہ تعالیٰ ہن بنٲو پوٗرٕ کائنات، انسان بنٲے ربن، مگر انسان بنٲیِتھ ژھٕنۍ نہٕ تٔمۍ أسۍ آوارٕ کینٛہہ، بلکہِ سارے رہبری خٲطرٕ۔ انسانیس اندر چھِ حیوانیتٕکۍ تہِ عناصر موجود، اور انسانس چھِ کُنہِ ساتہٕ حیوانیت غٲلب گژھان۔ انسان آسنہٕ باوجود چھُ یہِ کٕم حرکات کران؟ حیوٲنی حرکات۔ تَمِکۍ وجوہات چھِ، یہِ چھُ آوارٕ بنان، یہِ چھُ آزاد خیال بنان، اور نتیٖجہٕ چھُ نیران، أمِس چھِ حیوانیت غٲلب سپدان، خواہشات غٲلب گژھان، اور یہِ چھِ تِم تِم کامہِ انجام دِوان یِم حیوانن ہٕنٛز کامہِ چھِ آسان۔ أمِس نِش چھُنہٕ حیاہُک عنصر ختم گژھان، شرمہِ ہُنٛد عنصر ختم گژھان۔ کیٛازِ ییٚلہِ أسۍ حیوانن ہٕنٛز زندگی وٕچھو، تِہنٛزِ زندگی منٛز چھُنہٕ حیاہُک کانٛہہ عنصرٕے۔ حیا چھُنہٕ تِمن نِش کانٛہہ چیٖزٕے معنی تھاوان۔ مگر انسان چھُ اللہ تعالیٰ ہن اشرف المخلوقات بنوومُت۔ اوے سوٗز اللہ تعالیٰ ہن اَہنٛزِ رہبری خٲطرٕ اکھ عظیٖم انسان اکھ۔ ییٚلہِ انسان حیوانیتس منٛز غٲلب گوٚو، اللہ تعالیٰ فرماوان، یِہنٛز حالت چھِ بنان کالانعام، یِم چھِ جانور بنان۔ کیٛاہ؟ ؤنِو اگر سٲری، یِہنٛز حالت چھِ جانورن ہٕنٛز حالت بنان۔ کیٛازِ یِہنٛز حرکات، یِہنٛدۍ معاملات، یِم سٲری چھِ جانورن ہٕنٛدۍ پٲٹھۍ بنان۔ اور یِم چھِ حدوٗد پھیلانگن۔ حدوٗد چھِ اِنسانس، شاباش۔ حدوٗد کٔمِس چھِ؟ اِنسانس۔ حدوٗد چھِ اِنسانس، تلک حدود اللہ۔ اللہ تعالیٰ ہن کٔرۍ حدوٗد متعین، مگر کٕہٕنٛدِ خٲطرٕ؟ جانورس چھا کانٛہہ حد؟ ؤنِو سٲری اَکہِ لٹہِ۔ اگر جانور رزِ بغٲر ترٛاوہون، یہِ ہیٚکیٛاہ کُنہِ حدس منٛز گاسہٕ کھٮ۪تھ؟ یہِ ہیٚکیٛاہ کُنہِ حدس منٛز روٗزِتھ؟ یہِ ہیٚکیٛاہ کُنہِ حدس منٛز کانٛہہ باؤنڈری انڈر روٗزِتھ؟ ییٚلہِ یہِ آوارٕ تھاوہون کُنہِ رزِ بغٲر، اس کی جہاں مرضی ہے چلی جائے گی۔ یہِ وٕچھِ نہٕ، یہِ چھِ مےٚ مٲلکہٕ سٕنٛز زٔمیٖن تہٕ یہِ چھَم غٲر سٕنٛز زٔمیٖن، یہ نہیں دیکھے گا، کیونکہ یہ ایک جانور ہے۔ اَہنٛدِ خٲطرٕ چھُنہٕ حدوٗد کینٛہہ۔ وۄنۍ اگر یہِ حدوٗدن اندر تھاوُن چھُ، ؤنِو أمِس کیٛاہ چھِ رٔہٹِس منٛز ترٛاوٕنۍ؟ جواب، ماشاء اللہ۔ اگر یہِ جانور کمن اندر چھُ بنٛد کرُن، أمِس کیٛاہ چھِ ترٛاوٕنۍ تیٚلہِ؟ ۂٹِس منٛز رز۔ تیٚلہِ چھُ مُمکِن یہِ روزِ کُنہِ حدوٗدس منٛز جبراً۔ اور بلا تشبیہ، انسانس اندر تہِ چھِ حیوانیتٕچ خصوٗصیات۔ پرٛٮ۪تھ کانٛہہ دُنیاہُک حیوان، یِم سارے خصلت چھِ انسانس اندر بٔرِتھ۔ مگر یِمن ہُنٛد چھُ اکھ الگ اکھ عنوان، یِم کیازِ دِژ اللہ تعالیٰ ہن؟ یہِ چھُ نظامِ قدرت أمِس پکناوُن۔ اگر أمِس خواہشات آسن، یہِ پکہِ نہٕ زندگی گُزارِ نہٕ انسان کینٛہہ۔ أمِس چھِ خواہشات، ییٚلہِ یہِ خواہش أمِس چھِ، تیٚلی چھُ یہِ نکاح تہِ کران۔ ییٚلہِ أمِس خواہش چھِ، تیٚلی چھُ یہِ کھٮ۪وان۔ ییٚلہِ أمِس خواہش چھِ، تیٚلی چھُ یہِ مکان بناوان۔ ییٚلہِ أمِس خواہش چھِ، تیٚلی چھُ یہِ نوکری کران۔ ییٚلہِ أمِس خواہش چھِ، تیٚلی چھُ یہِ تجارت کران، تیٚلی چھُ یہِ باقٕے چیٖز کران۔ أمِس منٛز تہِ چھِ خواہشات، مگر جانوارن ہٕنٛز خواہشاتن چھُنہٕ کانٛہہ رہبر، کانٛہہ رہنما کینٛہہ۔ مگر انسان سٕنٛزن خواہشاتن چھِ اللہ تعالیٰ ہن حدوٗد مقرر کٔرمٕتۍ۔ انسانس تہِ چھِ پنٕنۍ خواہش پوٗرٕ کرٕنۍ، لیکن أمِس دیُت اللہ تعالیٰ ہن کانٛہہ حد، أمِس دیُت اللہ تعالیٰ ہن کانٛہہ رہبر، أمِس دیُت رۄبِ کائناتن کانٛہہ رہنما، أمِس دیُت اللہ تعالیٰ ہن کانٛہہ قائد۔ اے انسان، چٲنۍ زندگی گژھِ نہٕ جانورن ہٕنٛز زندگی گُزرٕنۍ، یہِ گژھِ نہٕ ناپاک زندگی گُزرٕنۍ کینٛہہ، بلکہ یہِ گژھِ پاکیزٕ زندگی گُزرٕنۍ۔ امے خٲطرٕ سوٗز اللہ تعالیٰ ہن جناب محمد صلی اللہ علیہ۔ اور ارشاد فرمو رب کائناتن واضح، لقد کان لکم فی رسول اللہ۔ بات سننا بڑی پیاری ہے۔ اللہ تعالیٰ فرمان، اے انسان، اگر ژٕ خیرٕچ زندگی چھُکھ یژھان گُزارٕنۍ، ییٚلہِ یہِ حیوانیت أمِس پٮ۪ٹھ غٲلب گٔے، أمِس چھُ شرٕے شر۔ توجہ سے بات سنیے، ییٚلہِ أمِس پٮ۪ٹھ کیٛاہ گٔے غٲلب؟ خواہشاتن ہُنٛد انبار ییٚلہِ أمِس غٲلب گوٚو، حیوانیت گٔے انسانی معاشرس منٛز غٲلب۔ ؤنِو، شرٕے ہوت چھا گژھان کِنہٕ کِہیٖنۍ نہٕ؟ شر، شرن ہُنٛد بازار چھُ گرم۔ رشوت، قتل و غارت، ظلم، حق تلفی، رشوت، بدعنوانی، نہ جانے کۭتیاہن شرن منٛز چھِ مبتلا أسۍ۔ سون جوان نہٕ محفوظ، سٲنۍ بچی نہٕ محفوظ، سانٮ۪ن والدینن نہٕ اولاد خدمت گزٲری کرنٕے۔ اکھ ماحول چھُ تِتر بِتر گوٚمُت۔ مگر پروردگار عالمین فرمان، اے میانیو بندو، مےٚ بنٲوِو تُہۍ، لیکن یاد رکھنا، مےٚ ترٛٲے نہٕ تُہۍ آوارٕ کینٛہہ، مےٚ ژھٕنۍ نہٕ تُہۍ آزاد کینٛہہ، مےٚ بنوو تُہنٛدِ باپتھ بہتریٖن لائحہ عمل، بہتریٖن طریٖقہٕ، ییٚمہِ سۭتۍ تُہۍ انسانی زندگی بہتر گُزٲرِو، ییٚمہِ سۭتۍ تُہُنٛد معاشرٕ بہتر بنہِ، أکِس فردٕ پٮ۪ٹھ اجتماعیتٕچ زندگی، یہِ بنہِ تُہنٛدِ خٲطرٕ بہتر۔ چونکہ زندگی چھُنہٕ خداے ہاوان کینٛہہ، زندگی ہٕنٛدۍ اصوٗل دِتۍ خداین، مگر اپنٲے جناب رسول کریمن۔ اور اسہِ کوٚر رب العالمینن اعلان، لقد کان لکم، اے لوگو، تمہارے لیے، تمہارے لیے، لقد کان لکم فی رسول اللہ، نبی کی سیرت میں اسوۃ، بولو، بولو، اسوہ چھِ ونان نموٗنس۔ یعنی ژےٚ کِتھ پٲٹھۍ چھے زندگی گُزارٕنۍ، اتھ دیُتُے اللہ تعالیٰ ہن ژےٚ نموٗنہٕ اورَے۔ وارٕ سٔنۍزیو میانہِ کتھِ۔ ژےٚ کِتھ پٲٹھۍ چھے زندگی گُزارٕنۍ، اسوہ، اللہ تعالیٰ ہن دیُت نموٗنہٕ اورَے۔ اسوہ کیٛاہ گوٚو؟ نموٗنہٕ چھِو حظ تُہۍ سمجھان؟ کیٛاہ؟ ماڈل۔ اگر أسۍ کانٛہہ چیٖز بناوُن، أسۍ چھِنہ نموٗنہٕ انان۔ اگر أسۍ کُنہِ وتہِ پکُن چھُ، اَسہِ چھُ ہاوان نقشہٕ۔ یہِ چھُ نموٗنہٕ اکھ۔ اگر اَسہِ زندگی گُزارٕنۍ چھِ، اللہ تعالیٰ ہن بنوو اکھ نموٗنہٕ سانہِ خٲطرٕ۔ نموٗنہٕ بنوو اللہ تعالیٰ ہن جناب محمد رسول اللہ۔ اللہ تعالیٰ ہن دیُت اورٕ، اے انسان، ولہٕ بہٕ وَنَے، چون معاشرٕ کِتھ پٲٹھۍ بنہِ پاکیزہ، چون معاشرٕ کِتھ پٲٹھۍ بنہِ زندگی انفرٲدیت پٮ۪ٹھ۔ امہِ پتہٕ ییٚلہِ ازدوٲجی زندگی شروع کرکھ، ژٕ چھُکھ نہٕ وۄنۍ فردٕے یوت کینٛہہ، ژٕ بنکھ وۄنۍ میاں بیوی، ژٕ بنکھ نہٕ وۄنۍ میاں بیوی یوت کینٛہہ، ژٕ بنکھ نہٕ زٕ بٲژ یوت کینٛہہ۔ اب اس کے بعد تیرے بچے پیدا ہو جائیں گے۔ وۄنۍ چھُکھ نہٕ ژٕ خاندار تہٕ خاندارنی یوت کینٛہہ، اب تو ماں باپ کی شکل بھی اختیار کرے گا۔ اب تو ماں باپ کی شکل بھی اختیار، اب تیرے بچے بھی ہیں، اب ان بچوں کو کیسے آگے بڑھانا ہے؟ اب تو ایک مربی بھی بن گیا ہے۔ پہلے تو فرد تھا، پھر تو کسی کا شوہر بھی بن گیا، اب تو کسی کا باپ بھی بنے گا۔ ابھی تک تو کسی کی بیٹی تھی، اب یہ بیٹی ماں بھی بنے گی، یہ ماں بھی بنے گی، یہ ساس بھی بنے گی، یہ کسی کی بہو بھی بنے گی۔ اے میانیو عزیزو، اب آگے بڑھو۔ اللہ تعالیٰ دپان تۄہہِ ابتدا پٮ۪ٹھ معاشرتی زندگی اگر تُہۍ یژھان چھِو یہِ بہتر بناوٕنۍ، تو تمہیں نمونہ محمد رسول اللہ ہے۔ یہ اللہ ہمیں نمونہ دے رہا ہے، اللہ ادھر سے نمونہ پیش کر رہا ہے۔ مگر اسوہ یوت ووٚن نہٕ خدایَن کینٛہہ، سمجھ میانہِ کتھِ۔ لقد کان لکم فی رسول اللہ اسوہ، یُتُے نہٕ کینٛہہ، اسوۃ حسنہ۔ بات سنیے، یہ اللہ کی بات میں سنا رہا ہوں۔ خدایَن ووٚن نہٕ صرف اسوہ، نموٗنہٕ کینٛہہ۔ اللہ تعالیٰ ہن رلوو اتھ بیاکھ لفظ۔ پورا مجمع ذرا پیار سے بولیے، حسنہ۔ میں رب کا کلام سنا رہا ہوں۔ اللہ تعالیٰ فرماوان، میں نے جو تمہیں نبی کی زندگی دی ہے، یہ صرف نمونہ نہیں بلکہ نمونہ حسنہ ہے۔ اب غور کرو، حسنہ کے معنی بہتر نمونہ، حسنہ کے معنی بہتر نمونہ۔ اب جواب دے دو لوگو، یتھ خدا بہتر ونہِ، سُے ہیٚکیا بہتر ٲسِتھ، کِنہٕ یتھ دُنیہٕکۍ لُکھ بہتر ونن، سُہ ہیٚکہِ بہتر ٲسِتھ؟ میٲنِس نبی سٕنٛدِس اسوس حسنہ کٔمۍ ووٚن؟ ہاں، میرے نبی کا چلنا بھی حسنہ، بیٹھنا بھی حسنہ، انفرادی زندگی بھی حسنہ۔ حسنہ معنی بہتر۔ یہ کُس ونان بہتر؟ یہ میں نہیں کہہ رہا، اللہ کہہ رہا۔ اللہ مصطفیٰ کی اسوہ جو نمونہ بنائے، اس نمونے کو اللہ خود کہتا ہے یہ بہتر نمونہ ہے۔ بس دنیا کی کوئی طاقت اس جیسا نمونہ پیش کر ہی نہیں سکتا ہے۔ أکِس نُقطس دیٖزیو گۄڈٕ غور، غور گۄڈٕ سٔنۍزیو اَتھ کَتھِ۔ رۄب دوٚپُن، یہِ بنوو مےٚ نموٗنہٕ۔ مگر سوال گوٚو، یہِ نموٗنہٕ کَمہِ خٲطرٕ چھُ نموٗنہٕ؟ اَتھ چھِ زٕ پہلو۔ حضوٗر ہٕنٛدِس ذاتَس کٔژ پہلو چھِ؟ نمبر 1، رۄب دَپان، میٛانٮ۪ن بنٛدَن ہٕنٛدِ خٲطرٕ تہِ چھُ یہِ نموٗنہٕ۔ بڑا پیارا نقطہ دے رہا ہوں پہلے، آگے بڑھنے سے پہلے، پہلے سنو۔ رۄب دَپان، تۄہہِ زندگی گُزارنہٕ خٲطرٕ چھُ بہتریٖن نموٗنہٕ محمد رسول اللہ۔ مگر اورے ہوت نہٕ کینٛہہ۔ اللہ تبارک و تعالیٰ دَپان، یہ میرا بھی بہترین نمونہ ہے۔ تھوڑا آسان کروں گا۔ انشاءاللہ۔ کیٛاہ؟ کٔژ پہلو چھِ نبی سٕنٛدِس اسوس؟ اے لوگو، تمہارے لیے بھی نمونہ ہے، تمہاری زندگی گزارنے کا بہترین نمونہ مصطفیٰ ہے۔ لیکن اللہ تعالیٰ فرماوان، یہ صرف تمہارے لیے نمونہ نہیں ہے، تمہارے لیے نمونہ ہے، لیکن میرا نمونہ ہے۔ اچھا مولا، ہمیں تو سمجھ میں آ گیا، ہاں، سانہِ خٲطرٕ چھُ زندگی گزارنہٕ خٲطرٕ نمونہٕ، مگر تیرا نمونہ کس لحاظ سے؟ اللہ تعالیٰ دپان، اگر میری پہچان کروانی ہے تو محمد سے سمجھ لینا خدا کیسا ہے، محمد سے سمجھ لینا خدا کیسا ہے، کیونکہ یہ میری دلیل ہے، میری قدرت کا نمونہ مصطفیٰ ہے۔ خبر تھوڑا آوا سمجھ راس کن؟ چونکہ میانہِ قدرتُک نموٗنہٕ تہِ چھُ مصطفیٰ۔ ییٚمِس میانہِ قدرتُک کمال، جمال، عظمت، یہِ کیٛاہ سا تٔمِس سمجھُن آسہِ، میرے مصطفیٰ کو سمجھنا پڑے گا، کیونکہ مصطفیٰ میری قدرت کا نمونہ ہے۔ اب پیار سے بولیے ذرا سبحان اللہ محبتوں کے ساتھ۔ مصطفیٰ میری قدرت کا نمونہ ہے۔ لیکن اب غور کر لیجئے، ییٚلہِ خدایَن یہِ نموٗنہٕ پننہِ قدرتُک بنوومُت آسہِ، تھوڑا بیدار۔ دُنیاہَس منٛز چھُنہٕ حض آسان الگ الگ نموٗنہٕ، الگ الگ کمپنی آسان، اَمیُک چھُ اکھ سیمپل آسان۔ یہِ سیمپل چھُ انڈِکیٹ کران ییٚمہِ کمپنی ہٕنٛدۍ چیٖز چھِ ییٚمہِ آیہِ۔ کانٛہہ کارخانہٕ چھُ آسان، یہِ چھُنہٕ سورُے کارخانہٕ تہٕ تُلان دُکانَس منٛز تھاوان کینٛہہ، یہِ چھُ شو روٗم بناوان۔ اَمیُک سیمپل تُلان، کیٛاہ تُلان؟ یہِ کَتہِ تھاوان؟ ہاں؟ شو روٗمَس منٛز۔ یا دوا کمپنی چھِ وٕنۍ نیران، یِم چھِ سیمپل تُلان۔ یِم چھِنہٕ سورُے دوا پانَس سۭتۍ تُلان کینٛہہ، یِم چھِ دوا کمپنی ہُنٛد سیمپل تُلان۔ یہِ چھُ کران انڈِکیٹ، یہِ ہسا چھُ سٲنۍ کمپنی یِم چیٖز بناوان۔ مےٚ کُن تھٲیزیو تھوڑا توجہ۔ دُنیاہَس منٛز ییٖژٕ کمپنی، تیٖتیٛاہ نموٗنہٕ۔ دُنیاہَس منٛز ییٖتیٛاہ کارخان، تیٖتیٛاہ نموٗنہٕ۔ تُہۍ چھِ حظ مےٚ کُن سٲری؟ الگ الگ کمپنین، الگ الگ کارخانن، الگ الگ نموٗنہٕ۔ مگر مےٚ دیٖتو جواب، خۄدایَس کۭتیٛاہ کارخان؟ پورا پورا مجمع، سبحان اللہ۔ اللہ کے قدرت کے کتنے کارخانے ہیں، لیکن میانیو عزیزو، دنیا میں کروڑہا کارخانے ہیں، کروڑوں الگ الگ نمونے ہیں، کروڑہا کمپنیاں ہیں، الگ الگ کروڑہا ان کے سیمپل بھی، نمونے بھی ہیں۔ اللہ کہتا ہے، میرے جو کارخانے ہیں وہ ان گنت ہیں، لیکن الگ الگ کارخانے کے لیے میں نے الگ الگ نمونہ نہیں بنایا، پورے کارخانوں کا ایک ہی نمونہ محمد رسول اللہ کو بنایا۔ سبحان اللہ۔ یعنی سورُے کوٚرُم جمع کنِس وجوٗدس منٛز محمد۔ رب دپان، اگر میٲنِس علمس متعلق زانُن آسہِ، وہ نبی کا علم سمجھ میں آ جائے گا۔ ییٚلہِ تۄہہِ نبی سُنٛد علم سمجھ یی، تۄہہِ کٔمۍ سُنٛد علم ترِ فِکرِ؟ اور ییٚلہِ وۄنۍ نبی سٕنٛدِس علمس پٮ۪ٹھٕے لٔگۍ چھِ مےٚ گوٚو یَلو کرنہِ، پھر اللہ کے علم کا کیا معاملہ ہوگا؟ ہاں؟ اگر تمہیں میرا علم غیب سمجھنا ہوگا، میرے رسول کا علم غیب سمجھو، تمہیں اللہ کا علم غیب سمجھ آئے گا۔ اگر تمہیں میرا کمال سمجھنا ہے، کمال نبی کو سمجھو، تو یہ کمال خدا سمجھ۔ اگر جمال نبی کا، اگر جمال خدا تۄہہِ سمجھُن آسہِ، تم میرے نبی کا جمال سمجھو، تمہیں خدا کا جمال سمجھ میں آ جائے گا۔ اوے ووٚن اعلیٰ حضرت امام احمد علیہ رحمہ سٕنٛدۍ برادر، أمۍ سُنٛد بوے حسن رضا خان، دپان، تیری صورت، تیری سیرت زمانے سے نرالی ہے، تیری صورت، تیری سیرت زمانے سے نرالی ہے۔ آقا تیری ہر ہر، آقا تیری ہر ہر ادا پیارے، دلیل بے مثالی ہے۔ تیری ہر ہر، تیری ہر ہر ادا پیارے، دلیل بے مثالی ہے۔ بہرحال، یہِ ہوت کتھ ؤنۍ مےٚ واپس، رب العالمین دپان، تۄہہِ چھُ زندگی گُزارنہٕ خٲطرٕ بہتریٖن نموٗنہٕ، مرحبا۔ بولو، بولو۔ اسوہ نہٕ کینٛہہ، بلکہِ اسوہ۔ آے شاباش، اسوہ نہٕ کینٛہہ، بلکہِ۔ ؤنِو وۄنۍ میٛانیو جوانو، ییٚمِس رۄبس سۭتۍ محبت آسہِ، جواب دِیِو مےٚ، یتھ خۄدا وۄنۍ بہتر، سُے چھا بہتر؟ تَمہِ کھۄتہٕ ما بدل کانٛہہ بہتر؟ پھر ہمیں کہیں نہیں جانا چاہیے، بس اس اسوے سے جڑنا چاہیے، اس نمونے کے مطابق زندگی گزارنی چاہیے۔ یتھ نمونس خداین ووٚن نمونہ حسنہ، یتھ خداین ووٚن اسوہ حسنہ، یتھ ربن ووٚن بہترین سیمپل نمونہٕ تُہنٛدِ خٲطرٕ زندگی گزارنُک۔ اب آ جاؤ، اللہ تعالیٰ فرمان، اے لوگو، تۄہہِ خٲطرٕ چھُ بہترین نمونہٕ در سیرت، در ذات مبارک محمد رسول اللہ۔ کیازِ حضورن گُزٲر دُنیاہس منٛز زندگی۔ اور أسۍ کرو انفرادیت پٮ۪ٹھ مختصر عرض۔ شروعات کتہِ پٮ۪ٹھ چھُ معاشرٕ گژھان؟ شاباش، ؤنِو سٲری محبت سان۔ اَمہِ پتہٕ کٔژ چھِ گژھان؟ آ، اَمہِ پتہٕ کیٛاہ چھُ پتہٕ بنان؟ بچہِ بنے نا اولاد، بنیو اکھ معاشرٕ اکھ۔ مگر بُنیاد چھِ فردٕ پٮ۪ٹھ۔ ؤنِو سٲری، اگر أسۍ پاکیٖز معاشرٕ چھُ بناوُن وۄنۍ اَسہِ، خۄداے وَنان بہتریٖن نموٗنہٕ چھُ نبی بس۔ وۄنۍ کٔمۍ سٕنٛز زندگی چھِ اَسہِ پَرٕنۍ؟ آے شاباش، وۄنۍ کٔمۍ سٕنٛز سیٖرت چھِ اَسہِ پَرٕنۍ؟ کامیاب زندگی گُزارنہٕ خٲطرٕ ووٚن مےٚ، کیٛازِ اللہ تعالیٰ دَپان، تۄہہِ چھُو بہتریٖن نموٗنہٕ بس نبی۔ اگر تُہۍ یژھان چھِو پاکیٖزٕ زندگی گُزارٕنۍ، پُر امن زندگی گُزارٕنۍ، پُر محبت زندگی گُزارٕنۍ، ازدوٲجی زندگی ہٕنٛدیو تمام شرو فسادو نِش اگر تُہۍ یژھان چھِو بچُن، بچن اگر بہترین تربیت چھُو تُہۍ یژھان کرٕنۍ، اگر تُہۍ بہترین مول، بہترین موج، بہترین اولاد یژھان چھِو بنٕنۍ، جو بھی تم بننا چاہتے ہو بہتر طریقے سے، تو تمہیں ہر لمحہ اپنے مصطفیٰ کا ایک ایک لمحہ پڑھنا پڑے گا، سمجھنا پڑے گا۔ حضورو گُزٲر 23 ؤرین ہٕنٛز زندگی دعوت تبلیغس اندر، مگر حضورن ہٕنٛز 63 ؤری زندگی چھِ۔ ییٚلہِ حضورن انفرادی زندگی گۄڈٕ وٕچھو میانیو عزیزو، بہرحال ییٚتٮ۪س چھُ بار بار یِوان، اس لیے بہٕ کرٕ گۄڈٕ یِہٕنٛزٕے گُزٲرِش پوٗرٕ۔ سۄ گوٚو یہِ کہِ ییٚتہِ چھُ بیت المال اکھ چلان الحمدللہ رب العالمین خدمت خلق اللہ خٲطرٕ، اَمہِ خٲطرٕ یِم کینٛہہ افراد برائے مہربٲنی چندن منٛز ترٲیِو محبت سان اَتھٕ۔ بس بہٕ چھُس مِنٹن منٛز کینٛژن حٲضِر، أسۍ سپدو رخصت، اَمہِ پتہٕ چھِ باقٕے علماء یِوان وٲلۍ، تِم کرن پنٕنۍ پنٕنۍ بیان۔ صلی اللہ علیہ رسول اللہ۔ سر زِ بُردِ یمن نٮ۪بر کٔڑِتھ، سائلان رحمت نظر۔ اللہ صلی اللہ علیہ یا رسول اللہ۔ عزیزو میانیو بزرگو، وۄنۍ کیٛاہ وَنان رب العالمین؟ اَوَے فرمان، من یطع اللہ والرسول۔ پرٛٮ۪تھ کانٛہہ دُنیہُک انسان چھُ یژھان بہٕ گوٚژھُس گژھُن کامیاب۔ یژھان چھا؟ کیٛاہ دَپان؟ بہٕ گوٚژھُس گژھُن۔ مگر یِم کامیٲبی اصوٗل خدایَن دِتۍ، بتاؤ اس سے بڑھ کر کوئی کامیابی ہو سکتی ہے؟ میں قرآن سنا رہا ہوں آپ کو۔ اللہ تعالیٰ فرمان، آ جاؤ، فلاح کی زندگی میں بتاؤں گا۔ اے کریمہ، کمہِ آیہِ ووٚن؟ من یطع اللہ والرسول فقد فاز فوزا عظیما۔ اللہ تعالیٰ فرماوان، یِمو خداے سٕنٛز، نبی سٕنٛز اطاعت کٔر، فرما بردٲری کٔر، پتہٕ پتہٕ پٔکۍ رسول کریمس، فقد فاز فوزا عظیما۔ اللہ تعالیٰ فرماوان، أمِس میلے بٔڑ کامیٲبی۔ بٔڑ کامیٲبی تہِ خداے۔ اسوہ حسنس منٛز پتہٕ پتہٕ پکنہٕ سۭتۍ کیٛاہ میلان انسانس؟ اکہِ لٹہِ دِیِو مےٚ سٲری جواب، کیٛاہ میلان؟ بٔڑ کامیٲبی۔ مگر کتہِ؟ ییٚلہِ پنُن پان أسۍ حوالہٕ کرو نبی کریمس، ییٚلہِ أسۍ سٲرٕے زندگی گُزارو کہنٛدیو طریٖقو مطابق، ییٚلہِ أسۍ سٲرٕے زندگی گُزارو بمطابق تعلیمات جناب محمد اور، کیٛازِ اللہ تعالیٰ ہن سوٗزٕے نبی سانہِ رہبری خٲطرٕ، تاکہ یِہنٛز زندگی گٔژھ نہٕ جانورن ہٕنٛز زندگی گُزرٕنۍ، یِہنٛز زندگی گٔژھ انسانن ہٕنٛز زندگی گُزرٕنۍ، بلکہ یِہنٛز زندگی گٔژھ مومنانہ زندگی گُزرٕنۍ۔ اب آیا میانیو بزرگو، سمجھو، سنو، غور کرو، عمل کرنے کی کوشش کریں گے۔ ییٚلہِ وۄنۍ انفرادی زندگی چھِ وۄنۍ شروع کرٕنۍ انسانس، وۄنۍ چھُنہ أمِس اجتماعیتس کُن گژھُن۔ انفرادیت پٮ۪ٹھ چھُ کُکُن وۄنۍ گژھُن؟ شاباش، اجتماعیت کُن، یعنی وۄنۍ چھُ معاشرٕ بناوُن اَسہِ۔ انفرادیت پٮ۪ٹھ چھُ کوٚت گژھُن وۄنۍ؟ اجتماعیتس کُن۔ حضور علیہ السلامو فرمو، نکاح ییٚلہِ کٔرِو، ژورو چیٖزو موٗجوٗب چھُ نکاح گژھان۔ اَتے پٮ۪ٹھ بَنہِ نا بُنیاد؟ شاباش، بُنیاد کَتہِ پٮ۪ٹھ بَنہِ؟ اَتے پٮ۪ٹھ۔ انفرادیت پٮ۪ٹھ چھُ دوٚیمِس وۄنۍ کَتھ گژھُن۔ وۄنۍ چھُ معاشرٕ اَسہِ بَناوُن۔ لیکن سوال چھُ، پاکیٖز معاشرٕ کِتھ پٲٹھۍ بَنہِ اَسہِ؟ سوال چھُ، خۄشحال معاشرٕ کِتھ پٲٹھۍ بَنہِ اَسہِ؟ سوال چھُ، پُر امن معاشرٕ۔ سوال چھُ، فساد نِش کِتھ پٲٹھۍ بچو أسۍ؟ شرو نِش کِتھ پٲٹھۍ بچو أسۍ؟ یُس وۄنۍ نموٗنہٕ اَسہِ خۄدایَن دیُت، اورَے دوٚپُن، یِہوٚے چھُ بہتر نموٗنہٕ۔ وۄنۍ چھا تٔمۍ سٕنٛزٕے تعلیٖمات فالو کَرٕنۍ کِنہٕ کِہیٖنۍ؟ اور آپ جو دیکھ رہے ہو آج جو فساد دنیا میں ہے، بس اس کی بس ایک وجہ ہے، امت رسول اللہ سے کٹ رہی ہے، تعلیمات حضور سے کٹ رہی ہے، اسوہ رسول کو ہم نے چھوڑ دیا ہے۔ مگر نبی پاک چھُ سانہِ زندگی ہٕنٛدِس أکِس أکِس قدمس رہبر تہٕ رہنما۔ تھٲیِو یاد، کیٛازِ یہِ دیُت اللہ تعالیٰ ہن سانہِ رہبری خٲطرٕ اورَے۔ یہِ وَنان عاشقن دوٚپُن، رہبر او رہنما نبی مانو۔ صرف زاننٕے یوت نہٕ کینٛہہ، بلکہِ مانُن۔ زاننٕے یوت نہٕ، مانُن۔ مانُن گوٚو بس، جو مصطفیٰ بولے وہ اس پہ چلنا ہے۔ اتھ چھَنہٕ چمی گویی کرنٕچ ضروٗرت۔ کیٛازِ رسول کریم سُنٛد اورَے خۄدایَن کامل مکمل اکمل بٔنِتھ، أمِس کٔر پانے رہبری جناب ذاتِ پاکِ حضرت۔ یہِ سوٗزُن کامل بٔنِتھ، یہِ سوٗزُن اکمل بٔنِتھ، یہِ سوٗزُن مکمل بٔنِتھ۔ اَمہِ غرضہٕ خٲطرٕ، اے نبی، چٲنۍ زندگی چھِ کامیاب، لہذا ییٚلہِ یِم ژےٚ پتہٕ پتہٕ پکن، ان کی زندگیاں بھی کامیاب ہو جائیں گی۔ وۄنۍ کیٛاہ وَنان چھُ یہِ عاشق؟ دَپان چھُ، رہبر او رہنما۔ نبی مانُن، یی ونان در قرآن خدا پانے۔ اللہ یا رسول اللہ وسلم علیک۔ وۄنۍ چھُ گژھُن انفرٲدیت پٮ۪ٹھ کُکُن؟ آے شاباش، انفرٲدیت پٮ۪ٹھ چھُ کُکُن گژھُن؟ وۄنۍ چھُنہ اَتھ تہِ وٕچھُن حضوٗرو کَمہِ آیہِ ووٚن۔ ییٚلہِ ژٕ وۄنۍ انفرٲدی پٮ۪ٹھ زندگی شروٗع کَرَکھ اجتمٲعی، تَنہٕ اوسُکھ ژٕ انفرٲدی، وۄنۍ کۄس زندگی چھے گُزارٕنۍ؟ گرٕ واجہِ سۭتۍ۔ بوز تہٕ وۄنۍ چھُنہ وٕچھُن اَسہِ، اگر اَسہِ کامیاب زندگی گُزارٕنۍ چھِ، خارٕے زندگی گُزارٕنۍ چھِ، خوشحال زندگی چھِ گُزارٕنۍ، اب ہمیں دیکھنا پڑے گا، یُس رہنما اصوٗل نبیَن دیُتمُت آسہِ، وہ کیا دیا ہے۔ ووٚن نا اللہ تعالیٰ ہن سوٗز رہبری سانہِ خٲطرٕ۔ ییٚلہِ أسۍ وۄنۍ معاشرٕ بہتر چھِ بناوُن، أسۍ کرو وۄنۍ شروٗعات۔ انفرٲدیت پٮ۪ٹھ گژھو أسۍ اجتماعیتس کُن۔ انفرٲدیت پٮ۪ٹھ گژھو أسۍ اجتماعیتس کُن۔ أسۍ وٕچھو وۄنۍ رسوٗلِ کریٖمو کیٛاہ دیُت اَسہِ آرڈر۔ زیادٕ طویٖل گژھنہٕ بجے مختصر۔ حضوٗرو فرموو، نکاح چھُ گژھان ژورو چیٖزو موٗجوٗب۔ کٔژو؟ مےٚ کُن چھا سٲری توجہ تھٲیِتھ؟ محبت سان ذرا پیار سے سبحان اللہ۔ اَسہِ چھُنہ حظ وۄنۍ شروٗع کَرٕنۍ زندگی ازدوٲجی، یِمو وۄنۍ کٔرمٕژ چھِ، تِہنٛدِ خٲطرٕ تہِ چھُ اصوٗل، پرواے چھُنہٕ کینٛہہ، تِم ہیٚکن تبدیٖلی أنِتھ۔ مگر یِمن وۄنۍ شروٗع کَرٕنۍ چھِ، اَتھ چھُنہ بُنیادٕے وٕچھِنۍ، خرٲبی کَتہِ چھِ، نُقُص کَتہِ چھُ، آغاز کَتہِ چھُ گژھان خرٲبی ہُنٛد۔ أسۍ چھِ اصلاحِ معاشرٕچ کانفرنس بُلاوان، پتہٕ دِوان موضوع یورے، کٔرِو سا یَتھ پٮ۪ٹھ، کٔرِو سا یَتھ پٮ۪ٹھ، کٔرِو سا یَتھ پٮ۪ٹھ۔ بہٕ چھُس دَپان، یہِ گوٚو بٮ۪مارِ دٲرِس کُلِس، أمِس چھِ لٔجمٕژ مُلَس بٮ۪مٲرۍ، مگر أسۍ چھِ چھَکان دوا تیہرٮ۪ن۔ اَتھ دِیا کانٛہہ فٲیدٕ؟ ہاں؟ بٮ۪مٲرۍ کَتھ لٔجمٕژ؟ ؤنِو سٲری۔ ہے، نشہٕ ہسا گوٚو عام۔ ہے، رِشوت گٔے عام۔ ہے، سوٗد گوٚو عام۔ ہے، کورِ چھِ بے حیا۔ ہے، بدکٲری گٔے عام۔ بہٕ چھُس دَپان، یِم چھِ تیہری گۄناہ۔ بات سمجھ لو، أسۍ چھِ شرابس خلاف آز پران وۄنۍ، یہِ چھِ أسۍ دوا دِوان کتھ؟ تیہرِس۔ مگر بُنیاد کٔمۍ کتھ چھِ لٔگمٕتۍ؟ آے شاباش، دود کتہِ چھُ ووٚتھمُت؟ غوث پاک پیوٚم یاد۔ غوث پاک یُس دربارس منٛزٕے چھِ، یِم درٛاے اَکہِ دۄہ وَتہِ، وَتہِ پکان پکان چھِ اَتہِ ٲسۍ گِنٛدان شُرۍ بالہِ۔ یِم ٲسۍ بال لایان اورٕ یورٕ، کٔمۍ تام تُج زورٕ پہن بال، یہِ آیہِ دستگیٖر صٲبس ییٚتہِ تھَس۔ سبحان اللہ، أمِس چھِ مُریٖد تہِ سۭتۍ، مگر اَتہِ گوٚو کُنُے سناٹا۔ بال پیٚیہِ شیخ کاملس، پیٖرِ پیٖرانس برونٛہہ کنہِ۔ یہِ آیہِ یَتھ، مگر پیٚیہِ پتھر۔ اَتہِ گوٚو سناٹا۔ یِم بچہٕ ٲسۍ، یِم ژٔلۍ اورٕ یورٕ، یِم ژٔلۍ، یِم چھُپے اورٕ یورٕ۔ پہرا گوٚو سناٹا۔ اَتہِ آو بچہٕ اکھ نیٖرِتھ، یہِ آو دوان دوان، أمۍ تُج بال کٔمِس برونٛہہ کنہِ؟ دستگیٖر صٲبس برونٛہہ کنہِ۔ درٛاو بے خوف آیس منٛز۔ شاہ جیلانس آو اسُن، غوث پاکس آو، أمۍ کوٚر تبسم۔ پننیو خلیفو دوٚپ، حضوٗر، تۄہہِ کیٛازِ ترٛووٕ اسُن؟ کیٛاہ دٔلیٖل؟ دوٚپُن، یِہنٛدِس بے غٲرتی پٮ۪ٹھ آو مےٚ اسُن، أمِس بچہٕ سٕنٛدِ بے غٲرتی پٮ۪ٹھ۔ یہِ چھُ بڑٕ بے حیا تہٕ بے غٲرت بچہٕ۔ دوٚپمَس، وجہ؟ دوٚپُکھ، تُہۍ وٕچھِو، یِمن بچن گوٚو سارنٕے احساس، اَسہِ گٔے غلطی۔ یِمن گوٚو احساس، یِم چھُپے، یِمن گٔے دم بخود گٔے یِم، یِم چھِنہٕ برونٛہہ کُن یِنس۔ یہِ چھُ حیہُک عنصر۔ یِمن اندر چھُ اکھ حیا، اکھ احساس اکھ، لہذا آیہِ نہٕ یِم برونٛہہ کُن۔ مگر یہِ بچہٕ درٛاو یِمو ساروی بچو منٛز بلا روک ٹوک خوف تہٕ یہِ آو مےٚ برونٛہہ کُن یِنہٕ یہِ بال تُلِتھ۔ دراصل چھُ أمِس اصلس منٛز خرٲبی۔ یہِ چھُ بے غیرت، یہِ بے حیا۔ پیٖرس ووٚنُکھ، حضوٗر، وجہ؟ دوٚپنکھ، سُہ وجہ وَنہٕ نہٕ بہٕ کینٛہہ، سُہ وَنہِ أمۍ سُنٛد مول موج۔ سُہ وجہ وَنہٕ نہٕ بہٕ کینٛہہ، سُہ وَنہِ أمۍ سُنٛد۔ أمۍ دِژ مٲلِس ماجہِ پرٛژھِو۔ گٔے ماجہِ، ماجہِ دوٚپُکھ، ژےٚ ما غلطی کٔرمٕژ؟ دوٚپُن، استغفر اللہ۔ نطفس منٛز چھَنہٕ کانٛہہ غلطی، یہِ چھُ حلال نطفُک بچہٕ، بہٕ چھَس اَمِچ امانت دار۔ اَمہِ پتہٕ گٔے مٲلِس وَننہِ، بابا، چٲنِس بچس ووٚنُے غوثِ پاکن، یہِ چھُ بے حیا تہِ تہٕ بے غٲرت تہِ۔ بے حیا تہِ تہٕ بے غٲرت تہِ۔ وَن وجہ۔ خاندارنہِ دیُتُے ژےٚ یقیٖن تٔمِس چھَنہٕ غلطی، مگر ژٕ وَن، ژےٚ ما کانٛہہ غلطی؟ دوٚپُن، آ، اللہ، معاذ اللہ، میں پھونک پھونک کے قدم اٹھاتا ہوں پننٮ۪ن بچن ہٕنٛدِ تربیت خٲطرٕ۔ دوٚپُس، تیٚلہِ یہِ چھُنہٕ لۄکٕٹ شخصیت وَنان کینٛہہ، یہِ چھُ شاہِ گیٖلان وَنان۔ ژٕ سَن، ژٕ کر غور۔ أمۍ دیُت دٮ۪ماغس تھوڑا دباو، دوٚپُن، آ، بِلکُل، بِلکُل مُمکِن، ییٚلہِ پیٖرن ووٚن، غلط ہیٚکہِ نہٕ ٲسِتھ۔ مگر مےٚ پیوٚو یاد، اَکہِ دۄہ پیٚیہِ میٛانہِ خاندارنہِ گٔے خٲہِش، بہٕ کھٮ۪مہٕ مٮ۪وٕ۔ گرٕ واجنہِ گٔے خٲہِش، بہٕ کھٮ۪مہٕ۔ دوٚپُن، بہٕ گوس بازر مٮ۪وٕ اَننہٕ خٲطرٕ۔ اَتہِ گوس ریڈٕ وٲلِس بِچارَس، یہِ اوس کمزورٕے پہن، أمِس دوٚپمَے، او، یِم مٮ۪وٕ چھِ بظٲہِر خوٗبصوٗرت، بَڑٕ رٕتۍ، مگر مےٚ وَن، یِم چھا مٔدٕرۍ کِنہٕ یِم چھِ ژوٚکۍ؟ أمۍ دوٚپ، جناب، بہٕ چھُس غریٖب، بہٕ چھُس نہٕ پانہٕ ہٮ۪کان یِم چیٖز وٕچھِتھ کھٮ۪تھ۔ البتہ اگر تُہۍ نِنۍ، تُہۍ نِیِو، گھر میں دیکھو۔ دوٚپُن، بہٕ لوٚگُس سونٛچنہِ، اگر مےٚ مٮ۪وٕ نِنۍ چھِ درٛوٚگۍ، بہٕ واتناو گرٕ، یِم آسن ژوٚکۍ، یِم لگن نہٕ کُنے، یِم گژھن ضایع۔ وۄنۍ کیٛاہ کرٕ بہٕ؟ مےٚ گٔژھ کانٛہہ تیُتھ وتھا نیرٕنۍ، یُتھ مےٚ ننہِ ہے، یِم چھا ژوٚکۍ کِنہٕ یِم چھِ مٔدٕرۍ۔ اگر مےٚ نیرن مٔدٕرۍ تہٕ بہٕ نِمہٕ، ییٚلہِ نہٕ نیرن، تیٚلہِ گژھِ یِم نہٕ پونٛسہٕ ضایع گژھٕنۍ۔ دوٚپُن، آ، مےٚ ٲس چندس سٕژن، یہِ لگٲو مےٚ أکِس ژوٗنٛٹھِس منٛز، أکِس مٮ۪وس منٛز، اَتھ لاریو رس، یہِ تُل مےٚ، ترٛووُم زیٚوِ پٮ۪ٹھ۔ اَمہِ پتہٕ باسے مےٚ، یِم چھِ ژوٚکۍ، مےٚ ہیٚتۍ نہٕ مٮ۪وٕ کینٛہہ، مگر یہِ رس ووٚتھ میٲنِس وجوٗدس منٛز۔ اَمہِ پتہٕ لوٚگ یہِ بچہِ ڈم۔ مےٚ چھُ باسان، یِہوٚے وجہ چھُ، ییٚمہِ موٗجوٗب یہِ بے حیا تہٕ بے غیرت۔ اللہ اکبر، اللہ اکبر۔ ہاں؟ اوے کوٚرُم عرض، تیہرٮ۪ن چھُ دوا دیُن پتہٕ، گۄڈٕ چھِ وٕچھِنۍ بٮ۪مٲرۍ کتہِ چھِ وۄتھان، دود کتہِ چھُ وۄتھان، أتھۍ چھُ علاج کرُن۔ تُہۍ تھٲیزیو مےٚ کُن توجہ، بس بہٕ چھُس رۄخصت گژھن وول۔ عزیٖزو، میانیو بُزرگو، وۄنۍ چھُنا اصوٗل کٔمۍ سٕنٛدۍ اپناوٕنۍ؟ دپ اسوہ حسنہ، یہِ نبی پروردگارن دیُت، تٔمۍ سٕنٛزٕے تعلیٖم چھےٚ نا وۄنۍ رٹٕنۍ۔ یُس سانہِ بہتریٖن سماجُک، معاشرُک ضمانت چھُ نبی پاکیزٕ معاشرٕ خٲطرٕ، ؤنِو تمہِ خٲطرٕ چھےٚ نا نبی کریٖمن ہٕنٛدۍ تعلیٖمات اپناوٕنۍ ضروٗری؟ یوٗتاہ اُمت نبی سٕنٛدِ تعلیٖم نِش دوٗر گژھِ، سمجھ لینا پریشانیوں کے سوا کچھ نہ ملے گا، افراتفری کے سوا کچھ نہ ملے گا، شر و فساد کے سوا کچھ نہیں ملے گا، بے چینی اور بے آرامی کے سوا کچھ ہاتھ نہیں لگے گا۔ لیکن اگر پاکیزہ، پرامن، پر محبت، پرسکون، پر محبت زندگی گزارنی ہے تو نبی کی غلامی میں زندگی ملے گی۔ وۄنۍ کیٛاہ گوٚو حضوٗرو؟ ییٚلہِ نکاح کٔرِو، کیٛاہ؟ اَتے پٮ۪ٹھ چھَنا شروٗعات، ییٚلہِ نکاح کٔرِو۔ فرمووُکھ، نکاح کٔرِو، ژورو چیٖزو موٗجوٗب چھُ نکاح گژھان۔ یا خاندان، یا بوٚڑ خاندان تہٕ اَتے کَر۔ نمبر 2، حُسن۔ کانٛہہ لڑکہٕ، کانٛہہ مرد چھُ کران کٲنٛسہِ سۭتۍ کَمہِ موٗجوٗب خاندر؟ یہِ چھُ بڑِ خاندانٕچ۔ یا کرِ اَہَنٛدِ حُسنہٕ موٗجوٗب، کٔژ چیٖز آیہِ؟ یا مالہٕ موٗجوٗب، کٔژ آیہِ؟ فرمووُکھ، یا دیٖنہٕ موٗجوٗب، دیٖندار۔ اب رسول کی بات سنو۔ حدیث چھُ سورُے حضوٗر نِش۔ مگر وۄنۍ چھُ سوال، أسۍ کتہِ بناوو وۄنۍ بہتر؟ حضوٗرو فرموو، خبردار، اگر خاندان موٗجوٗب کٲنٛسہِ سۭتۍ خاندر کوٚرُتھ، یہ بھی تباہی کا ذریعہ بنے گا۔ اگر کٲنٛسہِ سۭتۍ حُسنہٕ موٗجوٗب خاندر کوٚرُتھ، حُسنٕچ لالچہِ، یہ بھی بربادی کا ذریعہ بنے گا۔ ؤنِو، کۭژاہ حسیٖن خواتیٖن چھِ تِم، یِم مردن تنگ کران، یِم نہٕ مردن خدمت کران، یِم نہٕ مردن ادب کران، یِم نہٕ مردن کلام صحیح کران، اور خدا بچٲیِن حد پار نیٖرِتھ یِم پنُن کردار بگاڑان۔ حُسن آسنہٕ باوجود تِمن افیئرز غلط آسان۔ اب وہ گھر برباد ہو رہا کہ نہیں ہو رہا؟ بولیے، اب بولیے۔ میرے نبی نے فرمایا، اگر مال موٗجوٗب کٲنٛسہِ سۭتۍ کوٚرُن نکاح، یہاں بھی تباہی بربادی کے سوا کچھ نہیں ملے گا۔ او میرے دوستو، میرے نبی نے فرمایا، اگر تم خیر چاہتے ہو، اوئے ہائے، اوئے ہائے، ذرا پیار سے بولو سبحان۔ اپنے نبی سے محبت کرنے والو، میرے نبی نے فرمایا، اگر تم خیر چاہتے ہو تو دین کو ترجیح دے کے دیندار سے نکاح کر لینا۔ نعرۂ تکبیر، نعرۂ رسالت، نعرۂ حیدری۔ اب بولو، اب بولو۔ کتہِ بنہِ وۄنۍ معاشرٕ؟ ییٚلہِ أسۍ نکاح ژھانٛڈنہِ گژھان، کٔژ پٔرسنٹ چھِ دیٖن ژھانٛڈان؟ تُہۍ چھِوا مےٚ کُن؟ تکلیٖف ییٚتہِ نہٕ گژھِ کٲنٛسہِ۔ خانٛدر کٔژو چیٖزو موٗجوٗب گژھان؟ خاندان، حُسن، مال، دیٖن۔ حضوٗر دَپان، خٲر اگر چھُکھ یژھان، معاشرٕ چھُنا بہتر بناوُن، معاشرٕ چھُنا پاکیٖز بناوُن، پھر مصطفیٰ کی تعلیم پڑھنی پڑے گی اور اس کو اپنانا پڑے گا۔ حضوٗر دوٚپ، اگر خٲر چھُکھ یژھان، ترجیح کتھ دیجیے؟ آ، اگر أمِس وۄنۍ حُسن تہِ آسہِ، پھر اور بہتر۔ اگر أمِس مال تہِ آسہِ، پھر اور بہتر۔ اگر یہِ تہِ بڑِ خاندانٕچ آسہِ، پھر اور بہتر۔ مگر اگر ترٛیٚشوَے چیٖز آسن، ہاے شاباش، اگر ترٛیٚشوَے چیٖز آسٮ۪س، دیٖن آسٮ۪س نہٕ کینٛہہ، یہ تینوں بربادی کا ذریعہ بنیں گے۔ اگر نہٕ کِہیٖنۍ ترٛیٚیو منٛز آسٮ۪س، دیٖن آسٮ۪س، خوشحال زندگی بن جائے۔ یہ میں نہیں کہہ رہا ہوں، مصطفیٰ کی بات سنا رہا ہوں۔ اگر دیٖن آسٮ۪س، کیونکہ أمِس چھُ پتہ مےٚ کَمہِ آیہِ چھُ خاندار سٕنٛز ادب کرُن، خدمت کرٕنۍ۔ اور خاندار تہِ گژھِ گۄڈٕ دیٖندار آسُن۔ ایسا نہیں کہ دَپو کورِ یوت گژھن دیٖندار آسٕنۍ۔ اگر اَکٮ۪ن دیٖندار اوس، بیٚیَن اوس بے دیٖن، یِہِنٛز زندگی تہِ چھِ بڑٕ کٹھن بنان۔ بہٕ وَنہٕ پننہِ لۄکچہِ زندگی منٛز چھِ مےٚ واریاہ تجربہٕ۔ واریاہَن کورٮ۪ن گوٚو صرف طلاق اَمہِ موٗجوٗب، تِم آسہٕ بانٮ۪ماز۔ تِم سیٚدے بے نٮ۪ماز گرن منٛز۔ وارٕ سٔنۍزیو، تِمن گٔے نکاح بے نٮ۪مٲزۍ گرن منٛز۔ اور تِمو بے دیٖنو ووٚن تِمن، ییٚتہِ چلہِ نہٕ ملگی کینٛہہ، یہِ گٔے تھاوٕنۍ جاے نماز ؤٹِتھ۔ یہ ہمارے معاشرے کی میں بات سنا رہا ہوں۔ اور میری آنکھوں کے سامنے یہ واقعات ہو چکے ہیں۔ تِمن دیٖندار کورٮ۪ن پیوٚو طلاق کرناوُن تِمن جاین، خلع کرناوُن۔ اوے کوٚرُم عرض، دۄشوے کیٛاہ گژھن آسٕنۍ؟ اللہ تعالیٰ کٔرِن سارنٕے اَسہِ عطا، انشاءاللہ۔ آ، وۄنۍ کۄس گٔے، وۄنۍ رلے نا وۄنۍ زٕ؟ مےٚ کُن چھِوا سٲری توجہ؟ ییٚلہِ وۄنۍ زٕ دیٖندار رلے، وۄنۍ نیرن نا اَمِکۍ تھَو، وۄنۍ نیرن نا اَمِکۍ برونٛہہ کُن، وۄنۍ چھَنا أکِس مٲلِس ماجہِ بچن تربیت کرٕنۍ۔ ییٚتہِ چھُوا؟ آز چھُ مول موج دِوان بارٕ، ہے بچہٕ چھُنہٕ ماننٕے، ہے کوٗر چھَنہٕ میون ماننٕے، ہے بہٕ ژھُنُس مٲلۍ ماجہِ ترٛٲیِتھ، بہٕ ژھُنس ترٛٲیِتھ۔ مگر یہِ تہِ گژھن میٲنۍ جوان تہِ بوٗزِتھ، سٲری گژھن یہِ بوٗزِتھ۔ أسۍ وٲتۍ توٚت، نہ چھِ مٲلِس بچس تربیت کرنس فرصت، نہ چھِ ماجہِ۔ وۄنۍ چھُ مول موج تِم سکوٗل ژھانڈان، ییٚتہِ بچن دۄد تہِ چاوناوِ۔ وۄنۍ چھُ مول موج تِم سکوٗل ژھانڈان، ییٚتہِ بچن۔ کیٛازِ؟ موج تہِ چھِ نیران سحرنٕے۔ کامہِ چھا، مُلٲزِم چھا، کیٛاہ چھا، مےٚ چھُنہٕ تَتھ لین دین کَرُن کینٛہہ۔ مگر مٲلِس چھَنہٕ فرصتٕے۔ بچس کُس پرِ؟ تربیت کُس کرِ؟ رچھس کُس؟ سُہ آیاو اکھ ہسا موج، دوٚپُن أمِس پیٖر صٲبس، دوٚپنس، "حضرت، یہِ چھُنہٕ بچے مےٚ مانان یورٕ۔" دوٚپنس، "دۄد دیُتُتھ سا پنُن کِنہٕ دُکانُک؟" دوٚپنس، "دُکانُک۔" دوٚپنس، "ژےٚ کتھ چھکھ اُمید تھاوان مےٚ کری خدمت؟ دۄد گوٚو دُکانُک، خدمت کتہِ کری ژےٚ؟" آز چھَنہٕ فرصتٕے مٲلِس ماجہِ، لیکن یِم مٲلۍ ماجہِ تھٲیِن خیال۔ دُنیہکِس آوریارس منٛز چھُ مٲلِس ماجہِ بچہِ پٮ۪وان تتھ سکوٗلس حظ ترٛاوُن، ییٚتہِ أمِس بچس وۄنۍ رچھان چھِ کم۔ سکوٗل وٲلِس کیٛاہ پریشٲنی چھِ، چون بچہِ بنیا دیٖندار کِنہٕ بے دیٖن؟ نہ، مےٚ کُن چھُو نہٕ سٲری توجہ کینٛہہ۔ أمِس چھِ یٔڈ ؤری ہُنٛد دۄد چاوناوان، پٮ۪ٹھٕ چھِس ڈَزِ پَن دِوان دٲرِتھ، اور یہِ چھُ بیٚہوان شۄنٛگان۔ ڈَزِ پَن دِتُکھ بَچَس دۄہَس دٲرِتھ، مۄکلیو، یہِ چھُنہٕ دۄہَس ہُشارٕے گژھان۔ یہِ چھُنہ رَچھُن؟ ہاں؟ یہِ چھُ رَچھُن، أمِس چھِ تربیت کَرٕنۍ۔ مگر کَرٮ۪س کُس؟ أمِس چھُنہٕ رَچھَن وولُے کانٛہہ، أمِس چھُنہٕ ہمدردی کانٛہہ، أمِس چھُنہٕ ہم شفیقی کانٛہہ، أمِس دِتُکھ اُستادَن حوالہٕ، تِم چھِ گۄڈَے بے دیٖنٕے۔ اب خیال کرو، وقت کوٚت واتہِ وۄنۍ؟ اور نیٚبرِمٮ۪ن مُلکَن ووت سُہ وقت، نیٚبرِمٮ۪ن مُلکَن ووت، شاید کشمیر میں بھی یہ وقت آنے والا۔ اگر تُہۍ بر وقت سمجھیوٕ نہٕ، سُلجھیوٕ نہٕ، سُدھیروٕ نہٕ کینٛہہ، پننٮ۪ن بچن صحیح تربیت کروٕ نہٕ نبی سٕنٛدیو اصوٗلو مطابق، سمجھ لینا، یاد کٔرۍزیو میانیو بزرگو، وہ وقت آنے والا ہے جب ہمارے بزرگوں کو اولڈ ایج ہاؤس میں زندگی گزارنا پڑے گا۔ اولڈ ایج ہاؤس ہیٚتِن تیار گژھٕنۍ۔ مگر شروٗعات کتہِ چھِ گٔمٕژ؟ مٲلۍ ماجہِ چھُ بچہِ ترٛوومُت رچھنہِ کوٚت؟ رچھُن ما؟ پرورش ما کرنس؟ تربیت ما کرنس؟ نتیجہ خود دیکھ لینا پھر آگے۔ یِہوٚے بچہِ ییٚلہِ پگاہ بالغ گژھِ، أمِس تہِ آسہِ نہٕ مٲلِس ماجہِ فرصت خدمت کرنس کینٛہہ۔ یہ سلسلہ جیسی کرنی، یہ یاد رکھ لینا۔ آج ہمیں لگتا ہے بہٕ چھُس آوُر، لیکن لعنت بھیجو ایسی دولت پر، جس دولت کے کمانے کی وجہ سے ہمارے معاشرے میں بچے برباد ہو جائیں گے۔ اور حال یہ ہے ہمارا، أکِس مٲلِس چھِ بڑٮ۪ن بڑٮ۪ن سکوٗلن منٛز پننٮ۪ن بچن لچھِ بوٚد رۄپیہِ خرچاونس سُنٛد طاقت، لیکن دیٖنی درسگاہس منٛز بچس تربیت کرنس خٲطرٕ نہ چھِ أمِس پونٛسہٕ تہٕ نہ چھِ أمِس ٹایم۔ ییٚتہِ یہِ نبی سٕنٛدۍ اصوٗل ہیٚچھِ، ییٚتہِ یہِ والدین ہیٚچھِ، ییٚتہِ یہِ ادب ہیٚچھِ، ییٚتہِ یہِ تقویٰ ہیٚچھِ، ییٚتہِ یہِ منشیات نِش بچہِ ہے، ییٚتہِ یہِ برٲییو نِش بچہِ ہے، وہاں ہمیں بھیجنے کی فرصت بھی نہیں ہے اور نہ ہمارے پاس پیسہ ہے اس کے لیے۔ کلبن منٛز سوزنہٕ خٲطرٕ تہِ پونٛسہٕ۔ ہم رو رہے ہیں لیکن اس گھر کو آگ لگی ہے۔ یاد رکھ لینا، مےٚ ووٚن گۄڈَے وقت چھُنہٕ مےٚ زیادٕ، بہٕ اوسُس مِنٹَن خٲطرٕ کھڑا، لیکن تُہُنٛد محبتُک اظہار، اَمہِ موٗجوٗب پیوٚو مےٚ کینٛہہ وقت نیُن۔ بہٕ یِمہٕ بیٚیہِ ہۄتھ کَتھِ کُن واپس۔ بُزرگو کیٛاہ فرموو؟ ییٚلہِ انفرٲدی زندگی وۄنۍ اجتماعیتس منٛز تبدیٖل چھو کَرٕنۍ، اپنٲیِو کٔمۍ سٕنٛدۍ اصوٗل؟ جناب رسول کریٖمن ہٕنٛدۍ۔ ییٚلہِ وۄنۍ نکاح کرنُک شروٗعات گژھِوٕ، ترجیح کَتھ دیٖزیو؟ بولو۔ ؤنِو، کٔژ پرسنٹ دِوان ترجیح دیٖنس؟ ییٚلہِ أسۍ گرٕ وٕچھے گژھان، کورِ وٕچھے گژھو، گوٚبرِ وٕچھے گژھو، أسۍ چھا ترجیح دِوان اَتھ چیٖزس؟ أسۍ چھِ وٕچھان روزگار چھُسا۔ ہاں؟ سٲنۍ گۄڈٕنِچ ترجیح کَتھ چھِ آسان؟ روزگار۔ روزگار، مکان چھُسا، کاربار چھُسا، بس ان چیزوں کو ہم دیکھتے ہیں، یاد رکھنا۔ پھر ہم ہی رو رہے ہیں کہ ہمارا معاشرہ برباد ہو رہا ہے۔ لوگو، جب ہم دنیا کو دیکھیں گے، دین نہیں دیکھیں گے، بربادی کے سوا ہمیں کچھ نہیں دیکھنا پڑے گا۔ اب اس کا نتیجہ کیا نکلے؟ تُہۍ چھا مےٚ کُن سٲری توجہ تھٲوِتھ؟ سیدنا فاروق اعظم سُنٛد اکھ اشارٕ دِمہٕ بہٕ سپدٕ رۄخصت۔ فاروق اعظم اوس امیر المومنین۔ کیٛاہ ٲسۍ؟ یِمن اوس پنُن عادت اکھ، یِم ٲسۍ نیران راتھ کیُتھ رعایاہس نظرِ، خبر ہیٚنہِ خٲطرٕ۔ اَتہِ درٛاے أکِس جایہِ، سحرُک اوس ٹایم یا شامُک، یِم چھِ پکان پکان، أکِس جھونپڑی منٛز ٲس اکھ موجا اکھ پننہِ کورِ سۭتۍ کران کتھٕ۔ دپان چھَس، "گوٚبرا، دۄدس رلاو آب جلدی، اورٕ چھُ نِوان وول خریدار پکان، پتہٕ یی نہٕ موقعہٕ آب رلاونس، دٔستی رلاو۔" کوٗر ؤژھ یورٕ، دوٚپُن، "موجی، بہٕ رلاو نہٕ دۄدس آب۔" دوٚپُن، "کیٛازِ؟" دوٚپُن، "امیر المومنینن چھُ آرڈر کوٚرمُت، یُتھ نہٕ یہِ غلطی کانٛہہ کرِ۔" أمۍ دوٚپُس، "ماجہِ، مےٚ سا کتہِ چھُ امیر المومنین وۄنۍ وٕچھان؟" دوٚپنس، "موجی، ژٕ کۭژاہ نادان چھکھ۔ امیر المومنین دپان، خدا چھُ وٕچھان۔ اگر امیر المومنین مجھے نہیں دیکھ رہا، لیکن اس کا رب تو مجھے دیکھ رہا ہے۔" یہِ گفتگو چھِ نیٚبرٕ کنہِ بوزان کُس؟ اللہ۔ فاروق اعظم درٛاو اَتے پٮ۪ٹھ واپس۔ یہِ ووت گرٕ۔ وارٕ بوٗزِو، گرٕ ووت، پننِس نیٚچوِس دوٚپُن، "گوٚبرا، جلدی کر تیٲری، چانہِ خٲطرٕ وٕچھ مےٚ نیک خانداری۔" آے ہاے، پیار سے ذرا سبحان اللہ بولیے۔ چانہِ خٲطرٕ وٕچھ مےٚ انتہٲیی نیک خانداری۔ دوٚپُن، "حضور، کیٛاہ، کتہِ؟" دوٚپُن، "فلٲنی گرس منٛز۔" تُہۍ چھِوا سنان میانہِ کتھِ؟ فاروق اعظمن کتھ بُنیادس پٮ۪ٹھ کٔر یہِ نۄش قبوٗل؟ ہاں؟ أمۍ دوٚپ، "ماجہِ، بہٕ رلاوے نہٕ دۄدس آب، کیٛازِ مےٚ چھُ خۄداے۔" أتھۍ پٮ۪ٹھ دوٚپُن نیٚچوِس، "بیٹے، جلدی جاؤ، پیغامِ نکاح دے دو۔" أمۍ ییٚلہِ پیغامِ نکاح دیُت، موج تہِ گٔے خۄش، کوٗر تہِ گٔے خۄش۔ ییٚلہِ دۄشوے خۄش گٔے، الحمدللہ، اَسہِ آو امیر المومنین سٕنٛدِ گرٕ منٛز پیغامِ نکاح۔ نکاح سپدیو، زمانہ گیا۔ حضرت فاروق اعظم سٕنٛدِس نیٚچوِس زایہِ کوٗر۔ مےٚ کُن، مےٚ کُن، بس آخری بات۔ کیٛاہ زایہِ؟ ییٚلہِ کوٗر زایہِ، أمِس کورِ زاو عمر بن عبدالعزیز۔ عمر بن عبدالعزیز کون ہے، وہ پتہ چلے گا۔ دپان ییٚلہِ عمر بن عبدالعزیز بادشاہ بنیو، حکمران بنیو، بادشاہ بنیو، تختس پٮ۪ٹھ بیوٗٹھ، دپان ییٖتاہ گوٚو اہنٛدِ عدلُک اثر انسانن پٮ۪ٹھٕے یوت نہٕ کینٛہہ، أکسٕے گاٹھس پٮ۪ٹھ ٲس ژھاوٕلۍ تہٕ سٕہہ چٮ۪وان ترٛیش۔ أکسٕے گاٹھس پٮ۪ٹھ رلہٕ مِلہٕ۔ کٕم کٕم؟ یہِ اوس عدلُک اثر، یہِ اوس بادشاہتُک اثر۔ نہ ٲس ژھاوٕج کھوژان کٔمِس، نہ اوس سٕہہ کھٮ۪وان کٔمِس۔ دپان ٲسۍ، ترٛیشہِ ہُنٛد ٹایم چھُ، وٕنکٮ۪س واتناوِ نہٕ مےٚ یہِ اثر، یہِ کٔمۍ سٕنٛدِ حکوٗمتُک اثر اوس۔ لیکن یہِ چھُ سُے بادشاہ یُس عمر بن عبدالعزیزن نۄش پسند کٔر، تٔمِس نۄشہِ یۄس کوٗر زاے، تٔمۍ سٕے زاو عمر بن عبدال۔ اور یہِ بنیو تیُتھ دیانت دار، ایمانت دار۔ دپان اکہِ دۄہ اوس بیت المالُک حساب لیکھان۔ کُس؟ عمر بن عبدال۔ حساب چھُ لیکھان، اورٕ آو شخصا، دوٚپُن، "حضور، مےٚ حض ٲس تۄہہِ سۭتۍ کتھ کرٕنۍ، مگر شامُک ٹایم اوس، چراغ اوس دزان بیت المالُک، شمع اوس دزان کمیُک؟" دوٚپنس، "ہے سائل، ژےٚ چھے مےٚ سۭتۍ کتھ کرٕنۍ، مگر مےٚ دِ جواب، گفتگو چھِ یا ذٲتی، پرسنلی چھا، کِنہٕ بیت المالس متعلق؟ دوٚپُن، نہ، بیت المالُک چھُنہٕ مےٚ، مےٚ چھِ ذٲتی کتھ کرٕنۍ۔ أمۍ تُل اتھٕ، ژھُنُن شمع ژھیوٚرٲیِتھ، اتہِ گٔے انہِ گٔٹ۔ سٲیلن دوٚپ، جناب، ییٚتہِ گٔے انہِ گٔٹ، أسۍ کتھ گاشس تل کرو کتھ؟ دوٚپُن، سائل، یہ بیت المال کا چراغ جل رہا ہے، اس کی روشنی میں ہم ذاتی بات نہیں کر سکتے ہیں۔ یہ تھے زمانے کے تقویٰ شعار۔ اوے موٗجوٗب کوٚرُم عرض، فاروق اعظم سٕنٛز اکھ کتھ پیٚیَم بیٚیہِ یاد۔ حضرت عمر فاروق چھُ اَکہِ دۄہ وَتہِ پکان، اَتہِ ٲس خاتوٗن اکھ پکان۔ کیٛاہ ٲس؟ یِہوٚے ٲس پردٕ پکان، پردٕ چھِ کٔرِتھ، مگر وَتہِ چھِ پکان تنہا۔ تنہا چھِ پکان، فاروق اعظم رُکیو بٕتھِ۔ أمِس خاتوٗنہِ ٲس نہٕ پہچان کٔمۍ سٕنٛز۔ نہ، نہ، أمِس ٲس نہٕ۔ أمۍ کٔر سلام، بہرحال یہِ چھِ پکان۔ فاروق اعظمن کوٚر آرڈر، رُک۔ دوٚپُن، حضور، کیٛاہ دٔلیٖل، کم چھِو؟ دوٚپنس، بہٕ کُس چھُس، کیٛاہ چھُس، مگر مےٚ جواب، ژٕ کیٛازِ تنہا پکان؟ یتھ علاقس کیٛازِ چھکھ ژٕ تنہا پکان؟ أمۍ پوٚر انا للہ و انا الیہ راجعون۔ ہُہ گوٚو حیران، فاروق اعظم دوٚپُن، تۄہہِ کتھ پٮ۪ٹھ پوٚروٕ انا للہ؟ دوٚپنس، مےٚ چھُ باسان فاروق اعظمن چھُ انتقال کوٚرمُت۔ مےٚ چھُ باسان فاروق اعظمن چھُ۔ دوٚپنس، یہِ کتھ بُنیاد پٮ۪ٹھ چھُکھ ژٕ ونان؟ دوٚپنس، فاروق اعظم سٕنٛدِس زمانس منٛز چھُنہٕ کٲنٛسہِ مردس یہِ جُرت، یہِ ہیٚکہِ کٲنٛسہِ خاتوٗن سۭتۍ وتہِ پٮ۪ٹھ تنہا کتھ کٔرِتھ۔ فاروق اعظم زمانس منٛز چھُنہٕ یہِ جُرت کٲنٛسے۔ اوے چھُ مےٚ باسان زٕ چیٖز، یا تہِ چھُ فاروق اعظمن انتقال کوٚرمُت، او انت، یا چھُکھ ژٕے فاروق اعظم۔ لہذا معاشرٕ بہتر بناونہٕ خٲطرٕ چھُنہٕ یُتُے چیٖز کینٛہہ، أسۍ پرو واز، ہمیں بنیادی سطح دیکھنی پڑے گی۔ حضوٗرن ہٕنٛدۍ اصوٗل اپناوٕنۍ، پننٮ۪ن بچن، ازدوٲجی زندگی، والدین زندگی، اولادن ہٕنٛز زندگی، ہر کُنہِ معاملس منٛز چھِ اَسہِ نبی پاکن اصوٗل تھٲومٕتۍ دِتھ، ہر کُنہِ معاملس منٛز رہبری رہنمٲیی حٲصِل۔ لہذا یہِ چھِ میٲنۍ دردمندانہ گُزٲرِش۔ الحمدللہ تحریک صوت الاولیاء چھِ اَمچی وٕنکیٚس جایہِ جایہِ گٔژھِتھ کوٗشِش کران۔ بار بار وَنان أسۍ درسگاہ کٔرۍتو قٲیِم یِمن بچن ہٕنٛدِ تربیت خٲطرٕ، لائبریری کٔرۍتو قٲیِم، دیٖن پٔرۍتو، اور ہفتہٕ وار یا 15 دۄہہِ کٔرِو تربیتی اجتماعات قٲیِم، تاکہِ یِمن جوانن گژھِ صحیح تربیت، کورٮ۪ن گژھِ صحیح تربیت، یِم روزن دیٖنس سۭتۍ جُڑِتھ۔ أسۍ چھِنہٕ وَنان دُنیا دار مہ بنٲیہوکھ، أسۍ دَپان بٔنِن یہِ بَنن تہِ بَنن، مگر حضوٗرو فرموو گۄڈٕ بنٲیہوکھ ترٛےٚ چیٖز۔ اکھ بنٲیہوکھ عاشقانِ نبی، بیٚیہِ بنٲیہوکھ عاشقانِ اہلِ بیت، بیٚیہِ بنٲیہوکھ قاری قرآن۔ تَمہِ پتہٕ جو مرضی ہے، جہاں مرضی ہے بھیجو، یہ دنیا کے کسی بھی کونے میں جائیں گے، مصطفیٰ کے رشتے سے نہیں کٹیں گے، دین سے نہیں ہٹیں گے، ہمیشہ سماج اور معاشرے کے لیے اچھے انسان بن کے رہیں گے۔ مگر ییٚلہِ یِمن رشتہٕ روزِ کٔمِس سۭتۍ؟ جناب محمد اور کی محمد سے وفا تو نے تو ہم تیرے ہیں، یہ جہاں چیز ہے کیا؟ ییٚتٮ۪تھ چھِ کینٛہہ کِتابہٕ، نماز کے احکامات، حیا اور پردہ بڑا اہم کِتاب۔ یہِ چھُ تحریک صوت الاولیاء تۄہہِ نِش واتناوان مکتب کہِ ذٔریعہٕ۔ اگر ضروٗرت لگن، یِم گژھن حٲصِل کرنہِ۔ بہٕ چھُس انتہٲیی معذرت خواہ، زیادٕ وقت، حالانکہ مےٚ نیوٗ اکھ گٲنٛٹہٕ بیٚیہِ تہِ توتہِ وۄنۍ، یوٗت اوس مےٚ ارادٕ کینٛہہ، مگر یِمن اوس دیریٖنہٕ خواہش۔ قبلہ معراج صٲبن کوٚر انتہٲیی اصرار، دوٚپُن، مےٚ حظ گژھِ ہے زبردست تُہُنٛد گِلہٕ، اگر نہٕ تُہۍ یوٚت حظ آیاوٕ۔ تہٕ بہرحال، اللہ تعالیٰ ہن دیُت توفیق، رب العالمین دِیِن غلطین مےٚ معٲفی۔ مےٚ ووٚن، مےٚ چھِ زٕ کانفرنسہٕ شُپینس اندر وٕنکیٚس، دعا کٔرِو اللہ تعالیٰ واتنٲیِن تِمن جاین تہِ آرام سان۔ یِہوٚے چھُ سارنٕے رۄخصت، کٕہٕنۍ کرِ نہٕ مُصافحہ وغیرہ کرنٕچ کوٗشِش، سٲری بیٚہن آرام سان۔ اللہ تعالیٰ۔